تریش لٔج محمد عربی صلی اللہ علیہ وسلمس، سۭتۍ چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ واقعہ کرٕ بہٕ بیان، بہٕ کرٕ اختتام۔ ییٚلہِ تریش لٔج، یِمو وُچھ دوٗر أکِس جایہِ جبہٕ رچھن والا۔ جبہٕ رچھن وول چھُ لۄکُٹ بچہٕ۔ ہاں؟ لۄکُٹ بچہ۔ یا غلام، اے گوٚبر، دِکھ نا دۄدٕ داما، چانایکھ نا دۄدٕ کپا محمد رسول اللہ صلی اللہ علیہ۔ مگر بچہٕ چھُنہٕ وُنہِ مسلمان کینٛہہ، أمۍ چھُنہٕ اسلام کوٚرمُت قبوٗل۔ أمۍ چھُنہٕ وُنہِ زونمُتُے محمد رسول اللہ۔ دوٚپُن، بہٕ حض چھُس مؤتمن، بہٕ حض چھُس امانت دار، بہٕ چھُس رچھن وول، مٲلِک چھُس نہٕ کینٛہہ، بہٕ کرٕ نہٕ خیانت۔ معصوم گوٚبرا، خیانت کرٕ نہٕ کینٛہہ۔ ییٚتہِ چھُس دپان، نہ حض کینٛہہ وُچھ تہٕ وُچھو پتہٕ، وۄنۍ فی الحال مۄکلاو ژٕ حساب۔ وَلہٕ پتہٕ وُچھو مٲلکس دپو سُہ نیوٗ شالن، مۄکلے پریشٲنی۔ یہِ ٲسۍ تن دُکانس پٮ۪ٹھ، ہاں؟ دُکان وول دپان، وَلہٕ حض مٲلِک چھا وُچھان، فی الحال تُلو أسۍ ٹانکہٕ ہنا، فی الحال تُلو أسۍ أڑہنا تہٕ پتہٕ ونو مٲلکس۔ انا للہ و انا الیہ۔ اتھ چھُ جواب دیُن در دربارِ حضرت اللہ جل شانہ۔ ییٚتہِ چھُنہٕ کُنے گۄڈٕنیتھ حساب، ییٚتہِ چھُ مسجدن لوٗٹھ۔ ہاں، مسجد بنووُکھ زیُٹھ، یہِ چھُ گژھان غٲبٕے۔ مسجد ہُنٛد زیُٹھُے غٲب۔ دٔلیٖل کیٛاہ؟ تٔمِس کیٛاہ، سُہ کیٛازِ؟ نہ حض، 10 لچھ کرے حوالہٕ، اچھا، ژٕ وَن، سُہ چھُنہٕ حسابٕے دِوان وۄنۍ۔ 10 لچھن چھُنہٕ حسابٕے دِوان۔ مٔشیٖدن لوٗٹھ، درسگاہن لوٗٹھ، فِکرِ چھُنہٕ تران۔ دٔلیٖل کیٛاہ چھِ یَتھ قومس؟ ییٚتہِ چھُ باسان مالِ غنیٖمت مسجدِ ہُنٛد تہِ، ہاں؟ درسگاہُک تہِ مالِ غنیٖمت غٲبٕے۔ حساب دِنہٕ خٲطرٕ تہٕ وول اکھ صدر، بیٛاکھ صدر چھُ نٮ۪مازے یِوان۔ وول اکھ خزانچی، بیٛاکھ خزانچی چھُ نٮ۪مازے یِوان۔ دپان مٔشیٖدٕے گٔیوٕ تۄہے۔ نہ، یہِ اوس کا تیٚلہِ ہُہ زِٹھنہِ موٗجوٗبٕے نٮ۪مازِ یِوان؟ تیٚلہِ اوس کا یہِ خزانسٕے نٮ۪مازِ یِوان؟ خزان کوٚرُتھ حلال تہٕ نٮ۪ماز تہِ گٔے حلال، مۄکلیو۔ دپان، ہا حُسن والیا ڈیش وۄنۍ گٔے مستانہ تا۔ امہِ چانہِ حُسنُک بوز وُنہِ گٔے دیوانہٕ تا۔ چھِ کائناتس اندر یِہے ذاتِ مبارک، ییٚمۍ سُنٛد بوزوُن تہِ گٔے دیوان۔ وُچھن وٲلۍ چھنہٕ کتھے، وُچھن وٲلۍ ٲسۍ پتہٕ پتہٕ پکان محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مگر ییٚلہِ از وُچھن، از چھا یہِ کردار نظرِ گژھان؟ از چھا گرٕ واجنہِ تہٕ خاندارس پانہٕ ؤنۍ سیٚزر؟ از چھا بچن تہٕ مٲلِس ماجہِ پانہٕ ؤنۍ سیٚزر؟ وجہ کیٛاہ؟ نہ چھُ نیٚچوُے کردار وول، نہ چھُ مول موجی کردار تمہِ انداز۔ از کیٛاہ باسان أسۍ؟ از کیٛاہ باسان أسۍ دِل زیننُک ذٔریعہٕ؟ أسۍ کِتھ پٲٹھۍ دِل زینان؟ از چھُ باسان أسۍ، یہِ گوٚو عزتُک معاملہٕ، یہِ گوٚو کمالُک معاملہٕ۔ وتہِ پٮ۪ٹھ ووت، سگریٹھا زولُن، دپان، نہ حض، امے سۭتۍ چھُ مانان۔ سگریٹ داما چوٚو، دۄہا ترٛوو مٲلِس کنن کُن، بس، گوٚو نیٚچوٗ کامیاب۔ گوٚو نیٚچوٗ کامیاب، مگر نیٚچوِس تہِ چھُنہٕ خطا کینٛہہ۔ مٲلۍ تہِ ییٚلہِ تٔمِس سۭتی زٔجیٖرا زٲج، پتہٕ چھُ شودٕ سُنٛد نیٚچوٗ چھُ شودَے بنان، بنہِ نا؟ ییٚلہِ لۄکٹہِ پٮ۪ٹھَے شودٕ یی ہاونَس، یہِ بنہِ شودَے، اَدٕ کَتہِ بنہِ یہِ بدل کینٛہہ؟ خطا چھُ دۄنوٕنی۔ مگر مُسلمانو، یہِ اوس نہٕ دِل زیننُک ذٔریعہٕ کینٛہہ، دِل زیننُک گۄڈٕنیُک ذٔریعہٕ اوس پننٮ۪ن لبہن پٮ۪ٹھ مسکراہٹ سجٲیِتھ تھاوٕنۍ۔ یہِ کریوٕے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس رۄبس پٮ۪ٹھ ایمان، ییٚمِس قیامت کِس دۄہس پٮ۪ٹھ ایمان، فلیقل خیرا او لیصمت۔ سُہ کٔرِن رُت کلام، نتہٕ بِہِن خاموش۔ نتہٕ بِہِن رُت کلام کٔرِن، نتہٕ بِہِن خاموش۔ ادٕ أسۍ چھا خاموش بیہنہٕ وٲلۍ؟ تیوٗت چھُنہٕ دپان أسۍ یِمو کم ماجن۔ نہ حض، بہٕ بیہمہٕ اکھ ژھۄپہٕ کٔرِتھ۔ سُہ ونہِ ہا اورٕ تہٕ بہٕ کرٕ ہا ژھۄپہٕ، ہاں؟ نہ حض، مےٚ حض دیُتُتھ اینٹ کا جواب پتھر سے واپس۔ ہاں؟ مےٚ دیُتُس اینٹ کا جواب پتھر سے۔ یہِ چھُنہٕ اسلام ہیٚچھناوان کینٛہہ۔ اسلام دپان کردار ہاو، اخلاق ہاو۔ یِم اخلاق ٲسۍ کائناتس اندر محمد رسول اللہ۔ غٲر تہِ گٔے یِم کردار وٕچھِتھ ماننہٕ خٲطرٕ تیار۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا. ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم اعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشفنا فإنك خير الشافين. اللهم ارحمنا فإنك خير الراحمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کُنِس کُن آچھم الحمدللہ، کُنِس کُن آچھم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ گژھن تس کُن بیامت اکھ قدم چھُس۔ گژھن تس کُن بیامت اکھ قدم چھُس۔ یِوان چھُم دا قدم الحمدللہ۔ یِوان چھُم دا قدم الحمدللہ۔ کُنِس کُن آچھم الحمدللہ۔ محمد مصطفیٰ ہادی مےٚ دیُتنم۔ محمد مصطفیٰ ہادی مےٚ دیُتنم۔ یہِ مِنت تھٲونم الحمدللہ۔ یہِ مِنت تھٲونم الحمدللہ۔ کُنِس کُن آچھم الحمدللہ۔ دِوان سُے چھُم مسرت شادمٲنی۔ دِوان سُے چھُم مسرت شادمٲنی۔ نِوان سُے رنج و غم الحمدللہ۔ نِوان سُے رنج و غم، الحمدللہ۔ یہِ گوٚو فضل و کرم، الحمدللہ۔ تعریف و تمہید، بزرگی، برتری خالق کائناتس حق، لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان جمعہ کِس عظیم موقعس پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِس گرس اندر مجتمع۔ اللہ تعالیٰ تھٲیِن یہِ سمُن پننہِ دربار قبول، یہِ منٛگُن پننہِ دربار قبول، سٲنۍ غم پریشٲنی کٔرِن دوٗر پروردگار۔ آمین یا رب العالمین۔ مسلمانو، کائناتس اندر چھِ وٕنکٮ۪ن ییٚلہِ وٕچھان، از چھُ ہمساے ہمسایس نِش دوٗر، رشتہٕ دار رشتہٕ دارس نِش دوٗر، دوست دوستس نِش دوٗر، مسلمان مسلمانس نِش دوٗر۔ مگر ژےٚ مےٚ آیو بیان کرنہٕ، المسلم اخو المسلم، مسلمان چھُ مسلمانس بوے، مسلمان چھُ مسلمانس خٲر خواہ، مسلمان چھُ مسلمانس بیٚنہِ خواہ۔ المسلم مرآة المسلم، مسلمان چھُ مسلمانس آیین۔ یہِ کرِ مسلمانس یہِ چیٖز دوٗر کرنٕچ کوٗشش۔ اگر أمِس اندر کمزوری، خٲمی وٕچھِ، یہِ بنہِ دوٗر کرن وول، نہ کہِ أمۍ سٕنٛدٮ۪ن غلطین ٹٹھالن وول، نہ کہِ أمۍ سٕنٛز غلطی نٔنۍ کرن وول۔ أمِس کوٚر بیان اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلمن، ژٕ بنکھ رازدار۔ بہرحال، کائناتس اندر چھِ واریاہ تِم وتہٕ کٔرمٕتۍ اسلامن بیان، ییٚمہِ سۭتۍ اکھ انسان بیٚیِس انسان سُنٛد دِل ہیٚکہِ زیٖنِتھ، دِلس پٮ۪ٹھ ہیٚکہِ بیٚیہِ سٕنٛدِس راج کٔرِتھ، یِتھ پٲٹھۍ کائناتس اندر دِلن پٮ۪ٹھ راج کوٚر محمد رسول اللہ صلی اللہ علیہ وسلمن۔ ژےٚ تہٕ مےٚ آیہِ تِم اصوٗل بیان کرنہٕ، ژےٚ تہٕ مےٚ آیہِ تِم ضوابط بیان کرنہٕ، یِمو اصوٗلو سۭتۍ ژٕ کائناتس اندر وٕنکٮ۪ن تہِ لُکن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ راج ہیٚککھ کٔرِتھ۔ تِم اصوٗل کرٕ بہٕ بیان، یِمو سۭتۍ اکھ انسان دِلن پٮ۪ٹھ ہیٚکہِ راج کٔرِتھ۔ دُنیاہس اندر کُس چھُ سُہ، ییٚمِس نہٕ غلطی آسہِ، ییٚمِس نہٕ لغزش آسہِ، ییٚمِس نہٕ کمزوری تہٕ ناتوٲنی آسہِ نال وولمُت؟ سُہ ہیٚکی نہٕ کائناتس اندر ٲسِتھ کانٛہہ۔ أسۍ سٲری چھِ بشری تقاضو سۭتۍ ؤلِتھ، أسۍ سٲری چھِ بشر۔ نہ چھُ اسہِ اندر ملک کانٛہہ، نہ چھُ اسہِ اندر فرشتہٕ کانٛہہ۔ کائناتس اندر چھِ اکٕے ذاتِ مبارک، معصوم عن الخطا، سُہ گوٚو پیغمبر صلی اللہ علیہ وسلم۔ باقی چھِ أسۍ سٲری بشر، باقی چھِ أسۍ سٲری کمزورین تہٕ ناتوٲنین اندر۔ اور اسہِ پزِ یہِ چیٖز یاد تھاوُن، اسہِ پزِ یِمن کمزورین اکھ أکِس درگُزر تہٕ معٲفی۔ آ، دوستس ہیٚکہِ غلطی گٔژھِتھ، رشتہٕ دارس ہیٚکہِ غلطی گٔژھِتھ، ہمسایس ہیٚکہِ غلطی گٔژھِتھ، البتہ اسہِ چھُ یاد تھاوُن، درگُزر تہٕ معٲفی اوس اصوٗل قرآنِ مجیدُک تہٕ محمد عربی صلی اللہ علیہ وسلم۔ گۄڈٕنیُک یُس چیٖز ژٕ یاد تھاوکھ، ییٚمہِ سۭتۍ ژٕ دِلن ہیٚککھ راج کٔرِتھ، ییٚمہِ سۭتۍ ژٕ لُکھ ہیٚککھ پنٕنۍ گرویدٕ بنٲیِتھ، پنٕنۍ محب بنٲیِتھ، تَمہِ خٲطرٕ کوٚرُکھ گۄڈٕنیُک اصوٗل بیان، پنُن یُس یہِ روے چھُ، یہِ ٲسۍ زِ مسکراہٹس اندر تھاوان۔ ژٕ ٲسۍ زِ بنان ہر وِزِ، ییٚلہِ تہِ بٲیِس کُن وٕچھکھ، ییٚلہِ تہِ رشتہٕ دار یِیی، ییٚلہِ تہِ ہمسایہِ وٕچھین، پنُن یہِ لب ٲسۍ زِ تھاوان یَلہٕ، یہِ دہان ٲسۍ زِ تھاوان اسوُن دہان۔ یہِ کوٚرُے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ جامع ترمذی کہِ حوالہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، تبسمک فی وجہ اخیک صدقہ۔ پننِس مسلمان بٲیِس سۭتۍ اسان اسان کلام کرُن زن تہِ کوٚرُتھ صدقہٕ۔ زن بنیووُکھ خرچاون وول فی سبیل اللہ۔ اگر پننِس مسلمان بٲیِس سۭتۍ اسان اسان اسوٕنۍ دہان بنیووُکھ کتھ کرن وول، خُندہ پیشٲنی سان آوُکھ پیش پننِس بٲیِس۔ آوکھا؟ ہاں؟ کوٚرتھا یہِ کردار پیش؟ ییٚلہِ تہِ ہمساے آوٕے، رشتہٕ دار آوٕے، ژٕ بنیووُکھ پنُن یہِ ڈیکہٕ ژٔکراون وول۔ اگر ژےٚ ڈٮ۪کہٕ آسٮ۪تھ مٕژرٲوِتھ کٔرمٕژ کتھ، اگر ژےٚ پنُن آسٮ۪تھ مسکراہٹ تھٲومٕژ لبن پٮ۪ٹھ سجٲیِتھ، چون آسہِ ہا رشتہٕ دار تہِ بنیومُت گِرویٖد، محب چون آسہِ ہا ہمساے، چون آسہِ ہا پرٛٮ۪تھ کانٛہہ دوست چون محب بنیومُت۔ یہِ سُے نہٕ بہٕ کرن بیان، یہِ کوٚرنَے بیان محمد رسول اللہ صلی اللہ علیہ۔ کردار مبارک وٕچھِو، جریر رضی اللہ تعالیٰ عنہ کرن بیان، دپان، مےٚ وٕچھ کائناتس اندر اکھ ذات مبارک، ما حجبنی النبی صلی اللہ علیہ وسلم منذ اسلمت، منذ اسلمت ولا رآنی الا تبسما۔ ینہٕ پٮ۪ٹھ مےٚ اسلام کوٚر قبول، ینہٕ پٮ۪ٹھ بہٕ مشرف بہ اسلام سپدیوس، ییٚلہِ تہِ بہٕ اوسُس خدمت اقدسس اندر گژھان، محمد رسول اللہ صلی اللہ علیہ وسلم، زانٛہہ چھُنہٕ مےٚ منع کوٚرمُت محمد عربی صلی اللہ علیہ وسلمن۔ اکھ گوٚو منع، بیٚیہِ ٲسۍ پرٛٮ۪تھ ساتہٕ آسان لباے مبارکس پٮ۪ٹھ مسکراہٹ محمد رسول اللہ صلی اللہ علیہ۔ یُتھُے مےٚ کُن ٲسۍ پنُن نظرِ مبارک تُلان، یعنی یُتھُے مےٚ ٲسۍ وٕچھان تہٕ پنُن لباے مبارک ٲسۍ کُملاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ کائناتُک امام۔ کمن سۭتۍ؟ عام صحابہن سۭتۍ۔ پتہٕ ییٚلہِ ژٕ گرِ وٕچھکھ گرٕ واجنٮ۪ن سۭتۍ۔ عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، دپان، ما رأیت نبی صلی اللہ علیہ وسلم مستجمعا قط ضاحکا حتی رأى منہ لحویت انما کان تبسما۔ مےٚ چھُنہٕ یہِ وٕچھمُت زانٛہہ تَمہِ انداز اسان تہِ۔ بہٕ وٕچھِ ہا أنٛدرِم ییٚتٮ۪ن چھُنہ آسان ۂٹِس، ۂٹِس ییٚتٮ۪ن آسان، یہِ چھُنہٕ مےٚ وٕچھمُت زانٛہہ نبی رحمت صلی اللہ علیہ وسلمس، مگر ہمیشہ ٲس آسان لباے مبارکن پٮ۪ٹھ مسکراہٹ محمد۔ یہِ چھِ گوٲہی دِوان عائشہ رضی اللہ تعالیٰ عنہا۔ یُتُے یوت نہٕ کینٛہہ، واریاہن موقعن پٮ۪ٹھ عائشہ کران بیان، دپان، فضحک رسول اللہ صلی اللہ علیہ، لباے مبارک کُملٲے محمد، حتی رأى نواجذہ، مےٚ وٕچھ اَڑمہِ مبارک محمد رسول اللہ صلی اللہ علیہ۔ گرٕ واجنٮ۪ن ٲسۍ اسناوان گِنٛدناوان، ہاں؟ پننِس عیالس ٲسۍ خۄش تھاوان، پننٮ۪ن صحابن سۭتۍ ٲسۍ رٕتۍ پٲٹھۍ پیش یِوان۔ محمد عربی صلی اللہ علیہ وسلم، چہرے مبارک اوس آسان ہشاش بشاش۔ ییٚلہِ کٲنٛسہِ سۭتۍ مِلان ٲسۍ محمد عربی صلی اللہ علیہ، ہنٛگہٕ منٛگے گٔے نہٕ غٲر اتھ دعوتس پٮ۪ٹھ لبیک کران کینٛہہ، ہنٛگہٕ منٛگے گٔے نہٕ غٲر گُروید بنان کینٛہہ۔ قرآن مجیدن کوٚر بیان نبی رحمت صلی اللہ علیہ وسلمس، ولو کنت فظا غلیظ القلب لانفضوا من حولک۔ مےٚ حض بنٲومو تُہۍ واریاہ زیادٕ رٕژرٕکۍ، مےٚ حض بنٲومو تُہۍ واریاہ نرم، نرم دل یا رسول اللہ صلی اللہ علیہ۔ ولو کنت فظا غلیظ القلب، اگر تُہۍ تُز مزاج ٲسِو، اگر تُہۍ تُند مزاج ٲسِو، اگر تُہۍ اتھ معاملس اندر تُند مزاج تہٕ اللہ بچٲیِن بدخواہ ٲسِو، یِم نہ حض کرہنٕے نہٕ أنٛدۍ أنٛدۍ گتھ یا رسول اللہ صلی اللہ علیہ۔ یہِ حض چھُ تُہُنٛد یِم لباے مبارکن ہٕنٛز مسکراہٹ، اخلاق مبارک تہٕ نرمی، سٲری چھِ گتھ کران أنٛدۍ أنٛدۍ یا رسول اللہ صلی اللہ علیہ۔ وۄتن مولانا مبارک صٲبس نیٖرِتھ دپان، ہا حسن والیا ڈیش وۄنۍ گٔے مستانہ تا۔ امہِ چانہِ حسنُک بوز وۄنۍ گٔے دیوانہ تا۔ چھِ کائناتس اندر یِہے ذاتِ مبارک، ییٚمۍ سُنٛد بوزوُن تہِ گٔے دیوان۔ وٕچھن وٲلۍ چھنہٕ کتھے، وٕچھن وٲلۍ ٲسۍ پتہٕ پتہٕ پکان محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مگر ییٚلہِ از وٕچھان، از چھا یہِ کردار نظرِ گژھان؟ از چھا گرٕ واجنہِ تہٕ خاندارس پانہٕ ؤنۍ سیٚزر؟ از چھا بچن تہٕ مٲلِس ماجہِ پانہٕ ؤنۍ سیٚزر؟ وجہ کیٛاہ؟ نہ چھُ نیٚچوُے کردار وول، نہ چھُ مول موجُے کردار تمہِ انداز۔ از کیٛاہ باسان أسۍ؟ از کیٛاہ باسان أسۍ دِل زیننُک ذٔریعہٕ؟ أسۍ کِتھ پٲٹھۍ دِل زینان؟ از چھُ باسان أسۍ، یہِ گوٚو عزتُک معاملہٕ، یہِ گوٚو کمالُک معاملہٕ۔ وتہِ پٮ۪ٹھ ووت سگریٹھا زولُن، دپان، نہ حض، امے سۭتۍ چھُ مانان۔ سگریٹ داما چوٚو، دۄہا ترٛوو مٲلِس کنن کُن، بس گوٚو نیٚچوٗ کامیاب۔ گوٚو نیٚچوٗ کامیاب، مگر نیٚچوِس تہِ چھُنہٕ خطا کینٛہہ، مٲلۍ تہِ ییٚلہِ تٔمِس سۭتۍ زٔجیٖرا زٲج، پتہٕ چھُ شودٕ سُنٛد نیٚچوٗ چھُ شودَے بنان، بنہِ نا؟ ییٚلہِ لۄکٹہِ پٮ۪ٹھَے شودگی ہٲونَس، یہِ بنہِ شودَے، اَتھ کَتہِ بنہِ یہِ بدل کینٛہہ؟ خطا چھُ دۄنوٕنی۔ مگر مُسلمانو، یہِ اوس نہٕ دِل زیننُک ذٔریعہٕ کینٛہہ، دِل زیننُک گۄڈٕنیُک ذٔریعہٕ اوس پننٮ۪ن لبن پٮ۪ٹھ مسکراہٹ سجٲیِتھ تھاوٕنۍ۔ یہِ کریوٕے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیِم چیٖز، سلام بنکھ کرن وول۔ سلام بنکھ، سلام اندر بنکھ پہل کرن وول، یورے بنکھ سلام کرن وول۔ ژےٚ گژھِ نہٕ ذات کم۔ أسۍ چھِ أڑۍ تھاوان کلہٕ بۄن کُن تیٖتِس کالس نفر برونٛٹھ کُن۔ اگر کرٮ۪س سلام تہٕ ٹھیٖک، کرٮ۪س نہٕ تہٕ یہِ تہِ چھُنہٕ پریشان گوٚمُت امہِ حال۔ أسۍ ما چھِ سلام کرنہٕ خٲطرٕ تیار؟ اکھ أکِس کرو نہٕ أسۍ سلام کینٛہہ۔ یہِ چھُ اَسہِ باسان، ییٚلہِ اَسہِ اورٕ سلام کرِ تہٕ تیٚلہِ ما کروس جواب۔ اگر نہٕ سلام کرن، تیٚلہِ چھِ رینٛگ گژھان کم یورٕ سلام کرنس۔ مگر سلام اوس پہل کران محمد عربی صلی اللہ علیہ۔ افشوا السلام بینکم واطعموا الطعام۔ سلام کٔرِو عام، پانہٕ ؤنۍ بٔنِو کھٮ۪ن چٮ۪نُک انتظام کرن وٲلۍ۔ ادٕ ییٚتہِ چھُنہٕ اڑٮ۪ن دپان، آز جماعتھا یِمو کوٚر کھٮ۪ن چٮ۪نٕے بنٛد۔ نہ، اَسہِ کتہِ کوٚر کھٮ۪ن چٮ۪ن بنٛد؟ أسۍ چھِ دپان، رن دۄہے رن، تہٕ أسۍ چھِ دۄہے کھٮ۪نہٕ خٲطرٕ تیار۔ البتہ أسۍ چھِنہٕ رِستن تہٕ کبابن پٮ۪ٹھ کرو نہٕ أسۍ سودا ایمانس۔ نہ، أسۍ کیٛازِ کرو سودا؟ أسۍ کیٛازِ کرو بزرگانِ دیٖن تہِ رِستن تہٕ کبابن؟ أسۍ چھِ دپان، عام پٲٹھۍ کر تہٕ دۄہے پرٛژھ تہٕ رشتہٕ دارن، پرنہٕ ورٲے، مگر پرنہٕ ورٲے۔ پرنہٕ ورٲے چھُ اتھ معاملس اندر اجازت۔ اتھ چھُنہٕ ضروٗری امہِ دۄہ گوٚژھ آسُن درودِ نجات تہٕ ختمِ شریف۔ نہ، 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 نہ۔ ییٚمہِ ساتہٕ ژٕ پرٛژھکھ رشتہٕ دارس، یہِ چھِ ثوابٕچ کٲم۔ افشوا السلام بینکم واطعموا الطعام۔ ییٚلہِ مدیٖنہٕ اوٚن تشریٖف محمد عربی صلی اللہ علیہ وسلم، عبداللہ بن سلام کرن بیان رضی اللہ تعالیٰ عنہ، دپان، یہِ کلام اوس زبانِ مبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ۔ کلام اوس یِہوے، افشوا السلام بینکم، سلام کٔرِو عام، پانہٕ ؤنۍ بٔنِو سلام کرن وٲلۍ۔ کٔمِس کرو سلام؟ یُس ہا زانوہن؟ یُس ہا زانوہن؟ نہ، نہ، نہ۔ یُس زانوہن تٔمِس تہِ سلام، یُس نہٕ زانوہن تٔمِس تہِ سلام۔ یُس زانوہن تٔمِس تہِ سلام، یُس نہٕ زانوہن تٔمِس تہِ سلام۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ اوس نٮ۪بر نیران، بازرس اندر اوس لۄکٹِس یا بٔڑِس وٕچھان، أمِس اوس سلام یورے، یورے اوس سلام کران۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہما۔ واطعموا الطعام، بیٚیہِ ٲسۍزیو کھٮ۪ن چٮ۪نُک انتظام، اکھ أکِس ٲسۍزیو کھیٛاناوان، اَمہِ سۭتۍ چھُ ماے تہٕ محبت بڑان۔ رشتہٕ دار، ہمساے کھیٛاناوٕنۍ۔ پٔتمہِ لٹہِ تہِ وَنیو مےٚ کٔشیٖرِ ہٕنٛدۍ خانٛدرس پٮ۪ٹھ، دوٚپُن، ژھۄٹرووُم مولوی صٲب۔ ژھۄٹرووُم حض، ژھۄٹرووُتھ کیٛاہ ہو؟ گٮ۪وَن وٲلۍ تہِ ٲسۍ دمٲلۍ راتس کران۔ راتس ٹاسرا ہمساے تہِ وُزنٲیِکھ تہٕ اتھ معاملس اندر بٮ۪مار تہِ کٔرِکھ پریشان۔ تیٚلہِ کیٛاہ ژھۄٹرووُتھ؟ زوٗل تہِ اوس۔ دَپان، نہ حض، نَمن ہمساین پرٛژھُم نہٕ۔ نہ، یہِ ٲس ثوابٕچ کٲم ہمساے کھیٛاناوُن۔ ژےٚ کوٚرُتھ ہمساین بتہٕ بنٛد، باقٕے تھوٚوُتھ سورُے۔ گٮ۪وَن وٲلۍ نیوٗ 1.5 لچھ برابر، ہا؟ گٮ۪وَن وٲلۍ نیوٗ برابر، زوٗلہٕ وٲلۍ نیوٗ برابر، کیک ژٹن وٲلۍ نیوٗ برابر، شمع زالن وٲلۍ نیوٗ برابر۔ اگر بنٛد کوٚرُتھ، سُہ کوٚرُتھ غریٖبس بتہٕ بنٛد۔ سۄ ٲس بدتریٖن دعوت کٔرمٕژ بیان محمد۔ سۄ چھِ بدتریٖن دعوت، ییٚتہِ دعوتس پٮ۪ٹھ امیٖرن آو دعوت کرنہٕ، غریٖب آو ملحوظ نظر، غریٖبن آو ملحوظ نظرٕے کرنہٕ۔ مگر نبی رحمت صلی اللہ علیہ وسلمن کریو یہِ چیٖز بیان۔ گۄڈٕنیُک، ییٚمہِ سۭتۍ محبت بڑِ، ییٚمہِ سۭتۍ ژٕ دِلن اندر جاے کرکھ، لبن پٮ۪ٹھ مسکراہٹ تھٲیزِ سجٲیِتھ۔ دوٚیِم، سلام کٔرزِ عام، ہر معاملس اندر ٲسزِ بنان سلام کرن وول۔ یہِ کوٚرنَے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ کوٚرُکھ بیان؟ لا تحقرن من المعروف شيئا۔ اگر لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز آسہِ رٕژر، لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز آسہِ رٕژرٕچ کٲم، یہِ ٲسۍزِ نہٕ حقیٖر زانان۔ کیٛازِ قرآنِ مجیٖدن تہِ کوٚر بیان، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ اگر آسر دانس برابر تہِ آسہِ نیکی، آسر دان کوٗتاہ گوٚو؟ یُس نہ آنچارس چھُ تراوان سُہ لۄکُٹ بیٲلۍ پھوٚلہ آسان نیُک، آنچارس منٛز آسان اکثر۔ أسۍ گٔے آنچارٕکۍ شوقیٖنٕے کٔشیٖرِ، أسۍ ما کھٮ۪مو امہِ ورٲے بتہٕ؟ بہرحال، لۄکُٹ آسان آسر دانہ۔ تِلہٕ گۄگُل پھٔلِس سُمب، تَتھ چھُ ناو آسُر۔ اگر اَتھ دانَس برابر تہِ آسہِ نیکی، یہِ تہِ آسہِ نامہ اعمالَس اندر موجود۔ اگر اَتھ برابر آسہِ بدی، یہِ تہِ آسہِ نامہ اعمالَس اندر موجود۔ تہٕ کیٛاہ گوٚو؟ وَتہِ چھُکھ پَکان ژٕ یَپٲرۍ، ہاں؟ وَتہِ چھُکھ پَکان، اَتہِ وُچھُتھ ژےٚ کَنہِ پھوٚلہ لۄکٹُے وَتہِ پٮ۪ٹھ، کھۄر سۭتۍ کٔرتھَس یُکُن ٹھِلہٕ ہنا۔ باسیو نہٕ پننہِ جایہِ کینٛہہ مےٚ کٔر عمل، ہاں؟ مگر پگاہ ییٚلہِ محشر گژھِ برپا، نامہ اعمال یہِ کڑنہٕ، اَتہِ آسہِ نیکیا لیکھِتھ۔ اما یہِ نیکیا کیٛاہ؟ أمۍ چھُ وَتہِ پٮ۪ٹھ کَنہِ پھوٚل یُکُن ڈولمُت۔ ہاں؟ وۄنۍ چھُ یی نہٕ یورٕ دانہِ یا مکٲے وکٲے تہٕ بیٛاکھ مثالہ وَنہٕ ہا بہٕ۔ کھاہ مٔنٛزۍ چھُ پکان، ہاں، اَتہِ وُچھُن دانہِ چھُ آز پپیومُت، بہٕ وُچھٕ ہا پپیومُت چھا؟ ٲسَس بَرُن عبدالستار نظامیُنُک۔ ہاں، أمِس ما ٲس پَے، آز چھُ لیکھنہٕ یِوان ہُتہِ۔ تٔمۍ دوٚپ، مےٚ وُچھ پپیومُت چھا دانہِ؟ تِلہٕ گۄگُل چھا پپیومُت، بَرُن اَکھ پھوٚلہ اوٚنکُن۔ یَتھ چھُ عادت گوٚمُت کٔشیٖرِ ہِنٛدٮ۪ن۔ پگاہ ییٚلہِ محشر گژھِ برپا، وَلہٕ سا یہِ عبدالستارُن دانہِ پھوٚل کیٛازِ کھیٚیہِ؟ ہاں، یہِ آسہِ لیکھِتھ۔ نامہ اعمالس آسہِ لیکھنہٕ آمُت۔ أمۍ ہسا کوٚر لُکہٕ ہٕنٛدِس خیانت۔ اجازت ما چھُ؟ اَدٕ اَسہِ چھُ اجازتٕے کٔشیٖرِ ہٕنٛدٮ۪ن، یَپٲرۍ گژھِ تَپٲرۍ، اَسہِ چھُ اجازتٕے یوتَن۔ اَسہِ چھِ دٔلیٖل پانَس نِش، ییٚمِس خۄش گژھِ تہِ چھُ سُہ کران۔ دَپان، مولوی صٲب، یہِ مےٚ کَرُن، تہِ مےٚ کوٚرمُت، مےٚ وَن تہٕ مےٚ کیٛاہ کَرُن؟ کٔشیٖرِ ہٕنٛدۍ چھِ پَتہٕ مولوی صٲبَس دَپان، وۄنۍ کھالہو أمۍ سٕنٛدۍ نَکھَس، نیرٮ۪س ما کُنہِ کِنۍ زَڑا وَڑا کینٛہہ۔ باقٕے یہِ أمِس کَرُن چھُ آسان، تہِ چھُ آسان أمۍ کوٚرمُت۔ مگر ژےٚ تہٕ مےٚ آیو بیان کرنہٕ، معروفس اندر اگر لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز تہِ آسہِ، یہِ ٲسۍ زِ نہٕ حقیٖر زانان۔ ولو ان تلقى اخاك بوجه طلق۔ اگر پننِس بٲیِس سۭتۍ مسکراہٹ سان رٕتۍ پٲٹھۍ کلامٕے کرکھ، رٕتۍ پٲٹھۍ سلامٕے کرِہس، ہاں، رٕتۍ پٲٹھۍ پیش ییہس، یہِ چھُ نیکی، یہِ چھُ نامہ اعمالس اندر لیکھِتھ۔ مگر ژےٚ تہٕ مےٚ چھَنہٕ یِم عملہٕ باسان، ژےٚ تہٕ مےٚ چھِ عملہٕ باسان بدل کیٛاہ تام، یِمن نہٕ عملن ہُنٛد ناوٕے۔ اَسہِ چھُ باسان یِم عملہٕ واریاہ زیادٕ لۄکچہِ عملہٕ، مگر یِمن چھُ زبردست ثواب در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ موتا کہِ حوالہٕ کوٚرُکھ بیان، تصافحوا یذہب الغل۔ مصافہٕ ٲسۍزیو کران، امہِ سۭتۍ چھُ کینہٕ تہٕ گِلہٕ شِکوٕ دوٗر گژھان۔ مصافہٕ ٲسۍزیو، اتھ کٔشیٖرِ ہُنٛد چھُ دوٗرے ژھٕنان کٔرِتھ سلام۔ ہاں؟ اگر نزدیٖک تہِ آسہِ، یہِ چھُ یپٲرۍ تھاوان کَلہٕ، السلام علیکم، ووٚتھ تہٕ درٛاو۔ مصافہٕ گوٚژھ کرُن، امہِ سۭتۍ چھُ گِلہٕ شِکوٕ دوٗر گژھان، کینہٕ کدوٗرت دوٗر گژھان۔ یُتُے یوت نہٕ کینٛہہ، ییٚلہِ یِم سمکھن بٲے بارٕنۍ، دوس، یار، مسلمان مصافہٕ کرن، ییٖتِس کالس یِمن مصافہٕ کٔرِتھ، تیٖتِس کالس چھِ یِہِنٛدۍ گۄناہ ٹپکان، گۄناہ ؤسۍ پٮ۪وان۔ یہِ کوٚرنے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ گٔے زٕ چیٖز، مسکراہٹ تہٕ سلام۔ ترٛیٚیِم چیٖز، ییٚمہِ سۭتۍ ژٕ دِلن پٮ۪ٹھ راج کرکھ، ییٚمہِ سۭتۍ پانہٕ ؤنۍ محبت بڑِ، ییٚمہِ سۭتۍ پانہٕ ؤنۍ گِلہٕ شِکوٕ دوٗر گژھان۔ تحفہٕ تحائف پانہٕ ؤنۍ، تحفہٕ دیُن، پانہٕ ؤنۍ ہدیہٕ کرُن پیش۔ سُہ ٲسۍ تن لۄکٹُے، گوٚژھ نہٕ آسُن بوڑ، ہاں؟ دَپٮ۪س، وَلہٕ حظ مکان کَرَے بہٕ گفٹ، تیوٗت چھُنہٕ طاقتہ۔ ہے، یہِ ٲسۍ تن لۄکٹُے، سٕژنہِ سُمبتھ ٲسۍ تن، سٕژنہِ سُمبتھ ٲسۍ تن۔ مگر تحفہٕ تحائف پانہٕ ؤنۍ، عطرِ بوتلٕے ٲسۍ تن۔ مثال، ٹوٗپۍ ٲسۍ تن، لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز ٲسۍ تن۔ تحفہٕ ٲسۍزیو دِوان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، وتہادوا تحابوا۔ تحفہٕ ٲسۍزیو دِوان، اَمہِ سۭتۍ چھُ پانہٕ ؤنۍ محبت بڑان۔ وتذہب الشحناء، اَمہِ سۭتۍ چھُ کدوٗرت ختم گژھان۔ اکھ أکۍ سُنٛد گرٕ گوٚو، کینٛژھا تُل، کینٛژھا تُل ڈٲلۍ سۭتۍ۔ سُہ ٲسۍ تن پتہٕ لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز۔ مگر ییٚلہِ وۄنۍ اتھ دٔپِو تُہۍ، نہ حظ، وۄنۍ چھُ ضروٗری کُنہِ جایہِ گژھو تہٕ اتہِ چھُ ضروٗری تُلُن سنگتر ڈبہٕ تہِ سۭتۍ، کیلہٕ ڈبہٕ تہِ سۭتۍ، ہاں، فلٲنۍ چیٖز تہِ سۭتۍ۔ نہ، لۄکٹہِ کھۄتہٕ لۄکُٹ ٲسۍ تن، یہِ گوٚژھ نہٕ آسُن، یہِ گوٚژھ بے تکلف آسُن، اتھ اندر گوٚژھ نہٕ تکلف آسُن، تکلف گوٚژھ نہٕ آسُن کینٛہہ۔ تحفہٕ ٲسۍزیو اکھ أکِس دِوان، محبت بڑِوٕ، کدوٗرت کٔرِو دوٗر پروردگار۔ یہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابراہیم زہری رحمت اللہ علیہ چھُ اکھ بزرگ گُزریومُت، تواریخس اندر اسلافا اکھ گُزریومُت۔ أمِس چھُ اتھ معاملس اندر دپان، مےٚ تروو پننِس والدِ محترمس نِش لسٹ۔ اسہِ چھُ نَمَن نَمَن شخصن دِمو أسۍ تحفہٕ، یِم چھِ رشتہٕ دار، یہِ چھُ ہمسایہ۔ سارنٕے ہُنٛد لیوٚکھ تہٕ آ، مےٚ حض لیوٚکھ سارنٕے ہُنٛد۔ یِم چھِ طوائف پیش، یِم چھِ تحفتاً پیش، مگر یِم کمن کمن دِمو، لسٹ بنوو مےٚ۔ ییٚلہِ لسٹ گوٚو تیار، دوٚپنس سارنٕے ہُنٛد، آ، سارنٕے ہُنٛد۔ دوٚپنس مگر بیٛاکھ لیکھُن، بیٛاکھ شخصا لیکھُن، یہِ سمکھیو مےٚ وتہِ پٮ۪ٹھ، أمۍ کٔر مےٚ سلام رٕتۍ پٲٹھۍ۔ یہِ آو مےٚ رٕتۍ پٲٹھۍ پیش، رٕتۍ پٲٹھۍ کٔرنم سلام۔ بہٕ زانن نہٕ ییٚمہِ خال خطُک اوس، أمۍ سُنٛد ناو تہِ کر درج، أمۍ سُنٛد حُلیہِ تہِ کر درج۔ اگر یہِ سمکھیو، أمِس تہِ کر تحفہٕ پیش۔ کتھ بُنیادس پٮ۪ٹھ؟ سلام ہٕنٛدِس بُنیادس پٮ۪ٹھ، رٕتۍ پٲٹھۍ پیش یِنہٕ کِس بُنیادس پٮ۪ٹھ چھُ أمۍ سُنٛد ناو لیکھان لسٹس منٛز۔ یہِ بُزرگ دپان، یہِ تہِ کرون اتھ لسٹس منٛز شٲمِل، یِمن بہٕ تحفہٕ پنٕنۍ۔ ادٕ اسہِ چھُ باسان لۄکٕٹۍ چیٖزے یِم، مگر یِم ٲسۍ واریاہ زیادٕ عظیٖم۔ ژوٗرِم چیٖز، خاموشی کرٕنۍ اختیار، کتھٕ کرنہِ کمٕے، زیادٕ نہٕ مجلس منٛز لگاوٕنۍ تمہِ انداز کتھٕ۔ یہِ چھُ بنان عزتس گِراونُک، عزتس بنان گِراونُک ذٔریعہٕ۔ خاموش روزُن زیادٕ، کیازِ بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، الکلمۃ الطیبۃ صدقہ، رُت کلام چھُ صدقہٕ، رٕژ رُت کلام چھُ صدقہٕ، فحش گویی نہٕ، زیادٕ کلام نہٕ، کتھ کتھ نہٕ زیادٕ، اتھ کوٚر منع اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلم۔ یہِ کرن بیان اسود بن اصرم رضی اللہ تعالیٰ عنہ، دپان، مےٚ کوٚر عرض محمد عربی صلی اللہ علیہ وسلمس، مےٚ کٔرتو از کُنہِ چیٖزٕچ وصیت یا رسول اللہ، مےٚ کٔرتو نصیحت یا رسول اللہ صلی اللہ علیہ وسلم۔ ولا تقل بلسانك إلا معروفا۔ زیادٕ ٲسۍ نہٕ کلام کران کینٛہہ، مگر ییٚلہِ کرکھ، رُت کلام ٲسۍ زِ کران۔ کلام ٲسۍ زِ رُت کران، زیادٕ ٲسۍ زِ نہٕ کلام کران۔ وۄنۍ ییٚلہِ کلام کرنٕچ ضروٗرتھٕے پیٚیہِ، تیٚلہِ ٲسۍ زِ رُت کلام کران۔ از چھِ أسۍ، اللہ تعالیٰ بچٲیِن، تِتھۍ کلام کران، اگر نہٕ اللہ تعالیٰ رحم کرِ، ترٛٹہٕ وسنُک چھُ خطرٕ۔ صرف ٹرٕ بٲزی، ہاں، صرف اپُز، صرف لیٚکہٕ تہٕ وہوڑ، صرف تِم کلام یِمن کلامن نہٕ نوٚہُر تہٕ نہ لوٚٹ۔ یِمن کلامن کوٚر منع اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلمن۔ مگر ییٚلہِ کلام کرکھ، تیٚلہِ ٲسۍ زِ رُت کلام، تیٚلہِ ٲسۍ زِ رُت کلام کران۔ بیان آو کرنہٕ، من صمت نجا، ییٚمۍ خاموشی کٔر اختیار، تٔمۍ لوٚب نجات۔ اتھ ووٚنُکھ کٲشِر پٲٹھۍ، ژھۄپہٕ چھے رۄب سٕنٛز، کرکھ ہے تہٕ سۄنہٕ سٕنٛز، کرکھ ہے تہٕ تیٚلہِ چھُ یہِ سۄنہٕ سٕنٛز۔ یہِ چھِ ژھۄپہٕ، یہِ گٔژھ انسانس آسٕنۍ۔ نتہٕ اگر بگ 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 کوٚرُن، پتہٕ چھُ تیُتھ کلامہ ژلان نیٖرِتھ، اللہ تعالیٰ کٔرِن رحم، یہِ چھُ ژھٕنان خاندانن ہُنٛد خاندان وُجاڑ۔ اوے کوٚرُکھ بیان، دِل زیننُک چھُ یہِ تہِ۔ ییٚلہِ مجلس اندر کانٛہہ شخص آسان، پتہٕ آسان خاموش، رُت کلام کران، بوزنٕے زیادٕ، ژھۄپہٕ کران، أمۍ سُنٛد چھُ کیٛاہ روزان؟ پریشر تہِ روزان ٹھیٖک، بیٚیہِ چھُنہٕ أمِس سۭتۍ زیادٕ معاملہٕ گژھان۔ ییٚلہِ وۄنۍ کوٚرُن کتھ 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 کتھ، پتہٕ چھُ یہِ تہِ گژھان عام۔ مۄکلان چھُ أمۍ سُنٛد وقار تہٕ عزت گژھان ختم تہٕ ملیا میٹ۔ اوے کوٚرُکھ بیان، یہِ چھُ زیننُک، دِل زیننُک ذٔریعہٕ۔ اگر ژٕ کائناتس اندر بنکھ رُت کلام کرن وول۔ سیدنا عروہ بن زبیر کرن بیان رضی اللہ تعالیٰ عنہ۔ دپان نبی کریم صلی اللہ علیہ وسلم سُنٛد گرٕ واجنہِ کوٚر بیان، یۄس ماس تہِ، عائشہ رضی اللہ تعالیٰ عنہا، اُمتٕچ موج کران بیان، دپان اکہِ دۄہ آے یہودین ہٕنٛز وفد در خدمت رسول اللہ۔ یہودی وفد آیہِ خدمت اقدسس اندر محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ یِم آیہِ، یِمو کوٚر بیان الفاظ، السلام علیکم، السلام علیکم۔ معنی گوٚو، تۄہہِ پٮ۪ٹھ گٔژھِن موت واقع یا رسول اللہ۔ یِمو کوٚڑ وہوڑ، اللہ بچٲیِن۔ یِمو کٔرۍ بد کلام۔ یہِ کلام بوٗز عائشہ رضی اللہ تعالیٰ عنہا أنٛدٕرۍ کِنۍ، أمۍ کوٚر بیان، وعلیکم السلام ولعنتہ۔ تۄہہِ پٮ۪ٹھ ٲسِن موت، بیٚیہِ ٲسِن اللہ تعالیٰ سٕنٛز لعنت۔ ییٚلہِ عائشہ رضی اللہ تعالیٰ عنہ سٕنٛدۍ کلام بوٗزۍ محمد عربی صلی اللہ علیہ وسلمن، عائشہ، ژےٚ کیٛازِ دیُتُتھ جواب؟ خاموشی کر اختیار، ژھۄپہٕ کر، ژھۄپہٕ کر۔ ژےٚ کیٛازِ دیُتُتھ جواب عائشہ؟ دوٚپُن، ژےٚ بوٗزُتھ نہ حض یا رسول اللہ صلی اللہ علیہ وسلم، یِمو کیٛاہ کلام کٔرۍ بیان؟ دوٚپُن، عائشہ، مےٚ بوٗز، مےٚ کوٚر واپس وعلیکم السلام، وعلیکم۔ مےٚ کوٚر بیان وعلیکم تۄہہِ پٮ۪ٹھ، یہِ تۄہہِ اورٕ ووٚنوٕ، تۄہہِ تہِ چھُو واپس، تۄہہِ تہِ چھُو واپس یِمے کلام۔ امہِ علاوٕ کوٚر نہٕ مےٚ بیان۔ اے عائشہ، نرمی کر اختیار۔ اللہ تعالیٰ چھُ ہر معاملس اندر نرمی پسند کران۔ نرمی پسند؟ ادٕ ییٚتہِ چلیا کٔشیٖرِ منٛز نرمی؟ ہُمِس چھُ آسان اورٕ اکھ وننَے، أمِس چھِ آسان ترٛےٚ ونِمٕژ پٮ۪ٹھٕ۔ ہاں؟ ہُمِس چھُ آسان پھٮ۪رن کڑنَے، أمِس چھِ آسان کانٛگٕر تہِ پٮ۪ٹھٕ ترٛٲومٕژ۔ یہِ چھُنہٕ اسلام ہیٚچھناوان کینٛہہ۔ اسلام چھُ ہیٚچھان نرمی۔ نرمی سۭتۍ چھُ دِل زینان، دِلن پٮ۪ٹھ راج کران۔ تمہِ انداز چھُ پیش یُن، ییٚمہِ انداز اسلامن کوٚر بیان، ییٚمہِ انداز بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے کوٚرُکھ بیان، ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، دپان، من کان یؤمن باللہ، دپان بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلم، من کان یؤمن باللہ والیوم الآخر، ییٚمِس رۄبس پٮ۪ٹھ ایمان، ییٚمِس قیامتہٕ کِس دۄہس پٮ۪ٹھ ایمان، فلیقل خیرا او لیصمت۔ سُہ کٔرِن رُت کلام، نتہٕ بِہِن خاموش، نتہٕ بِہِن رُت کلام کٔرِن، نتہٕ بِہِن خاموش۔ ادٕ أسۍ چھا خاموش بیہنہٕ وٲلۍ؟ تیوٗت چھِنہٕ دپان أسۍ یِمو کم ماجن۔ نہ حض، بہٕ بیہمہٕ اکھ ژھۄپہٕ کٔرِتھ۔ سُہ ونہِ ہا اورٕ تہٕ بہٕ کرٕ ہا ژھۄپہٕ، ہاں؟ نہ حض، مےٚ حض دیُتُتھ اینٹ کا جواب پتھر سے واپس۔ ہاں؟ مےٚ دیُتُس اینٹ کا جواب پتھر سے۔ یہِ چھُنہٕ اسلام ہیٚچھناوان کینٛہہ۔ اسلام دپان کردار ہاو، اخلاق ہاو۔ یِم اخلاق ٲسۍ کائناتس اندر محمد رسول اللہ۔ غٲر تہِ گٔے یِم کردار وٕچھِتھ ماننہٕ خٲطرٕ تیار۔ اتہِ چھُ کائناتُک امام صلی اللہ علیہ وسلم دعوت ہٮ۪تھ، ہاں؟ مکہ کٮ۪ن اطرافن، نیٚبرِمٮ۪ن علاقن، مکہ نٮ۪بر، پتھریلی زمین، گرم، سیٚکیُل، ہاں، تریش لٔج۔ تریش لٔج محمد عربی صلی اللہ علیہ وسلمس۔ سۭتۍ چھُ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ واقعہ کرٕ بہٕ بیان، بہٕ کرٕ اختتام۔ ییٚلہِ تریش لٔج، یِمو وٕچھ دوٗر أکِس جایہِ جبہٕ رچھن وولا۔ جبہٕ رچھن وول چھُ لۄکُٹ بچہٕ۔ ہاں؟ لۄکُٹ بچہ۔ یا غلام، اے گوٚبر، دِکھ نا دۄدٕ داما، چانایکھ نا دۄدٕ کپا محمد رسول اللہ صلی اللہ علیہ۔ مگر بچہٕ چھُنہٕ وُنہِ مسلمان کینٛہہ، أمۍ چھُنہٕ اسلام کوٚرمُت قبوٗل۔ أمۍ چھُنہٕ وُنہِ زونمُتُے محمد رسول اللہ۔ دوٚپُن، بہٕ حض چھُس مؤتمن، بہٕ حض چھُس امانت دار، بہٕ چھُس رچھن وول، مٲلِک چھُس نہٕ کینٛہہ، بہٕ کرٕ نہٕ خیانت۔ معصوم گوٚبرا، خیانت کرٕ نہٕ کینٛہہ۔ ییٚتہِ چھُس دپان، نہ حض کینٛہہ وُچھ تہٕ چھو پتہٕ وۄنۍ فی الحال مۄکلاو ژٕ حساب۔ وَلہٕ پتہٕ وٕچھو مٲلکس دپو سُہ نیوٗ شالن، مۄکلے پریشٲنی۔ یہِ ٲسۍ تن دُکانس پٮ۪ٹھ، ہاں؟ دُکان وول دپان، وَلہٕ حض مٲلِک چھا وٕچھان، فی الحال تُلو أسۍ ٹانکہٕ ہنا، فی الحال تُلو أسۍ أڑہنا تہٕ پتہٕ ونو مٲلکس، انا للہ و انا الیہ۔ اتھ چھُ جواب دیُن در دربارِ حضرت اللہ جل شانہ۔ ییٚتہِ چھُنہٕ کُنے گۄڈٕنیتھ حساب، ییٚتہِ چھُ مسجدن لوٗٹھ۔ ہاں، مسجد بنووُکھ زیُٹھ، یہِ چھُ گژھان غٲبٕے۔ مسجد ہُنٛد زیُٹھُے غٲب۔ دٔلیٖل کیٛاہ؟ تٔمِس کیٛاہ، سُہ کیٛازِ؟ نہ حض، 10 لچھ کرے حوالہٕ، اچھا، ژٕ وَن، سُہ چھُنہٕ حسابٕے دِوان وۄنۍ۔ 10 لچھن چھُنہٕ حسابٕے دِوان۔ مٔشیٖدن لوٗٹھ، درسگاہن لوٗٹھ، فِکرِ چھُنہٕ تران۔ دٔلیٖل کیٛاہ چھِ یَتھ قومس؟ ییٚتہِ چھُ باسان مالِ غنیٖمت مسجدِ ہُنٛد تہِ، ہاں؟ درسگاہُک تہِ مالِ غنیٖمت غٲبٕے۔ حساب دِنہٕ خٲطرٕ تہٕ وول اکھ صدر، بیٛاکھ صدر چھُ نٮ۪مازے یِوان۔ وول اکھ خزانچی، بیٛاکھ خزانچی چھُ نٮ۪مازے یِوان۔ دپان مٔشیٖدٕے گٔیوٕ تۄہے۔ نہ، یہِ اوس کتہِ تیٚلہِ ہُہ؟ مےٚ زِٹھنہِ موٗجوٗبٕے نٮ۪مازِ یِوان۔ تیٚلہِ اوس کیٛاہ یہِ خزانسٕے نٮ۪مازِ یِوان؟ خزانہٕ کوٚرُتھ حلال تہٕ نٮ۪ماز تہِ گٔے حلال، مۄکلیو۔ انا للہ و انا الیہ۔ مگر اتھ چھُ جواب دیُن در دربارِ حضرت اللہ، پگاہ چھُ جواب دیُن۔ بہرحال، یہِ چھُنہٕ وُنہِ مُسلمان کینٛہہ۔ دوٚپنَس، بہٕ چھُس نہٕ امانتس خیانت کرن وول، بہٕ ہٮ۪کہٕ نہٕ دِتھ۔ دوٚپنَس، اچھا، تیٚلہِ دِتن تِژھ ہاو جاے، یۄس نہٕ وُنہِ بچہِ دِنہٕ واجٮ۪نۍ، یۄس وُنہِ کٔرٕے چھِ کٔرٕے۔ یہِ چھَنہٕ خیانت، کیٛازِ یہِ چھَنہٕ دۄدٕے دِوان، یہِ کۄس خیانت؟ ژٕ دِن سۄ ژھاوٕج، یۄس نہٕ دۄدٕے چھِ دِوان۔ أمۍ ہیوٚو ژھاوجہِ کَٹہٕ، دوٚپنَس، یہِ حظ چھِ، أمۍ چھُنہٕ وُنہِ بچہِ دیُتمُت، یہِ چھِ وُنہِ کٔرٕے کٲشِر پٲٹھۍ۔ أنِکھ یِہوٚے، أمِس لوٚگ اَتھ تھنَس پَنُن دستِ مبارک محمد عربی صلی اللہ علیہ، دۄد گوٚو جٲری، دۄد کوٚرُکھ تناوُل۔ ابا بکر صدیق رضی اللہ تعالیٰ عنہ، محمد عربی صلی اللہ علیہ وسلم، یہِ منظر چھُ وُچھان یہِ گوٚبُر پننیو چشمو۔ یہِ گوٚبُر اوس نہٕ عام گوٚبُر، یہِ گوٚبُر اوس عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ دوٚپنَس، آ گوٚبُر، آ گوٚبُر، رحم کرنے پروردگار، یرحمک اللہ، رحم کرنے پروردگار، ژٕ چھُکھ پروردگار سٕنٛدِ طرفہٕ ہیٚچھناونہٕ آمُت۔ ژٕ چھُکھ زانن وول، ژٕ چھُکھ زٲنراونہٕ آمُت میانہِ گوٚبرا۔ یا غلام، یرحمک اللہ، رحم کرنے پروردگار۔ دۄد اوس، یہِ اوس ایمان۔ دۄد اوس گژھان گِلاسس اندر جمع، وارِ اندر جمع۔ ایمان اوس جمع گژھان عبداللہ ابن مسعودس رضی اللہ تعالیٰ عنہس دِلہِ مبارکس اندر۔ پروردگار سانٮ۪ن دِلن اندر کر ایمان جمع، ایمانُک محبت جمع، اسلامُک محبت جمع، سٲنِس ایمانس کر ہُرٮ۪ر۔ آمین یا رب العالمین۔ واپس کوٚرُکھ دُعا، تھن بنیو بیٚیہِ تیُتھُے۔ تھن بنیو بیٚیہِ تیُتھُے۔ مگر عبداللہ ابن مسعود بنیو امہِ کردار سۭتۍ ایمانس نزدیٖک یِنن وول بنان۔ ییٚمہِ اسلامُک یُس محدث، ییٚمہِ اسلامُک یُس فقیہ، سُہ چھُ یِہوٚے عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ یہِ کر؟ یہِ چھُ ییٚلہِ کردار آسہِ، ییٚلہِ کردار آسہِ، ییٚلہِ امہِ انداز آسہِ اخلاق۔ از تہِ چھُ ییٚلہِ مُسلمان اخلاق ہاے، کردار ہاے، از تہِ چھُ غٲر گژھان مُتٲثر۔ مگر اسہِ کوٚر کارٕبار تیُتھ، ییٚتہِ چھُ آسان ژوٗنٛٹھۍ پیٹہِ لفظ، تتھ منٛز چھُ گاسہٕ بٔرِتھ۔ ژوٗنٛٹھۍ پیٹہِ چھُ لفظ بٔرِتھ، کیٛاہ چھُ؟ اڑٮ۪ن مُجہِ بٔرِتھ، اڑٮ۪ن گازرِ بٔرِتھ، ہاں؟ ژکھ چھُ ژوٗنٛٹھۍ پیٹہِ لفظ۔ لفظ چھُ، ہے، یہِ ہسا آسی ژور تکھ، پانٛژھ تکھ، ہاں؟ آسان چھُ أنٛدرٕ بٔرِتھ کیٛاہ؟ رول۔ أنٛدرٕ آسان تہِ بٔرِتھ یہِ نہٕ، یتھ نہٕ لفظٕے چھُ۔ یہِ چھِ حالت سٲنۍ، کارٕبار کوٚر سون مُتٲثر۔ وجہ چھُ کیٛاہ؟ سون کردار روٗد نہٕ سیوٚد۔ پننیو اتھو کوٚر پنُن کارٕبار وول زٔمیٖنس، پننِس کارٕبارس دیُت داغ پننہِ کردارٕ سۭتۍ۔ نتہٕ گژھِ غٲر آسٕنۍ۔ ییٖتیٛاہ ییٚتہِ ٹوٗرِسٹ تہٕ سیاح چھِ کٔشیٖرِ یِوان، سون کارٕبار تہٕ کردار گوٚژھ تیُتھ آسُن، تِم گٔژھۍ کیٛاہ گژھٕنۍ؟ مُتٲثر گژھٕنۍ۔ تِم گٔژھۍ مُتٲثر گژھٕنۍ۔ تِم ٲسۍ یار، تِم ٲسۍ کران بیان، ہاں، یہِ ہسا چھُ میون کار، ہاں، یتھ ہسا چھُ یہِ عٲب، بہٕ ہسا دِمے یہِ چیٖز، مگر یتھ منٛز چھُ، تٔمِس دوٚپُکھ، ژٕ کیٛازِ عٲب کران بیان؟ امہِ سۭتۍ گژھی کارٕبارس کیٛاہ کمی؟ ژٕ چھُکھ عٲب کران بیان۔ دوٚپنس، میٲنِس کارٕبارس کرِ نہٕ کمی پروردگار، یتھ منٛز عٲب، یہِ چھُ مےٚ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ۔ ییٚتہِ چھُ آسان کٕنٕنۍ ملکیت، سُہ چھُ ژھٕنان کیٛاہ کٕنِتھ؟ گاسہٕ چرٲے کٕنِتھ۔ گاسہٕ چرٲے ژھٕنان ملکیت بدلہٕ کٕنِتھ، دپان، ادٕ حظ، بہٕ ٲسٕس ترٛٹھ تہٕ بہٕ ٲسٕس، مےٚ کیٛاہ اتھ سۭتۍ، مےٚ گوٚژھ چندٕ بنُن۔ أسۍ بنے ہر معاملس اندر بے وفا۔ أسۍ چھِ سارنٕے جواب دیُن اللہ تعالیٰ سٕنٛدِ دربار، ژُرٕ کاکد کٔرِتھ، ہاں؟ پرٛٮ۪تھ کُنہِ معاملس اندر۔ آسان پھیرٕ ترٛاوٕنۍ، أمِس ٹِپر وٲلِس ترٛاوٕنۍ 15 پھیرٕ، یہِ چھُ آسان 10 پھیرٕ دپان، 15 حظ ترٛٲو مےٚ، ٹال چھُکھ نا وٕچھان؟ ٹال چھِ ہیوٚر تام چھِ 15 پھیرٕ، تِم آسان 10 پھیرٕ۔ یی کوٚر پرٛٮ۪تھ معاملس اندر، أسۍ بنے بے وفا۔ آسان چھُ دٔسلس کران کٲم، کران چھُ اتھ معاملس اندر دۄہس، پانہٕ آسان خبر کتہِ، تتہِ آسان انٲڑۍ نفر جورا تھٲومٕتۍ، تِمو آسان اکھ دۄہ کوٚرمُت کٔژن دۄہن؟ اتھ چھُنہ جواب دیُن؟ پرٛٮ۪تھ کٲنٛسہِ چھُ جواب دیُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ کٕنُن اوس شوٚد، کٕنۍ ملاوٹ، ہاں؟ کٕنُن اوس مرژٕوانٛگُن، کُن کیٛاہ؟ سیرِ رنٛگ ترٛٲیِتھ۔ کٕنُن اوس کیٛاہ؟ کٕنُن اوس کۄنٛگ، کُن بدل کیٛاہ تام۔ سٲرسٕے کارٕبارس، نتہٕ چھِ غٲر یِوان یور، تِم گٔژھۍ سانہِ کردار سۭتۍ مُتٲثر گژھٕنۍ، سانہِ کارٕبار سۭتۍ مُتٲثر گژھٕنۍ، اور امہِ پتہٕ گٔژھۍ تِم ایمان انٕنۍ سانہِ کردار سۭتۍ۔ ادٕ تِم چھِ سانہِ کردار سۭتۍ تیوٗت دوٗر ژلان، تِم یِن نہٕ دُبارٕ یُکُن وۄنۍ۔ تِم چھِ یُتھ ژلان سانہِ کردار، تِمن چھُ ہٲبتھ بیوٗٹھمُت کٔشیٖرِ ہُنٛد۔ یُتھ چھُ اَسہِ کٔشیٖرِ ہٕنٛدیو تِمن کردار ہوومُت۔ بہرحال، یِم چیٖز چھِ سمجھٕنۍ۔ اگر ژےٚ دِلن پٮ۪ٹھ چھُے راج کرُن، تیٚلہِ چھِ یِم چیٖز اپناوٕنۍ تہٕ عملاوٕنۍ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم، سانٮ۪ن حالن پٮ۪ٹھ کٔرِن رحم پروردگار، وننس بوزنس سۭتۍ سۭتۍ دِنۍ عمل کرنُک توفیق پروردگار۔ وآخر دعوانا أن الحمد لله رب العالمين.